ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کار۔ اللہ تعالیٰ تھٲینو سلامت۔ ٲٹھمہِ جمٲژ باپتھ چھُ سبق یُس أسۍ پران چھِ کٲشرِ کِتابہِ ہُنٛد پالیٖتھیٖن۔ أسۍ چھِ وٕچھان کہِ اللہ تعالیٰ ہن بنوو اِنسان اشرف المخلوقات، تمام مخلوٗقو منٛز کوٚرُن أمِس عزت تہٕ بجر عطا۔ تہٕ أمِس دِژٕن ذِمہٕ دٲری، بیٚیہِ دیُتنَس طاقت سونٛچنُک تہٕ سمجھنُک۔ تہٕ باقٕے مخلوٗقات کٔرِن أمِس اِنسان سٕنٛدِ خٲطرٕ پٲدٕ۔ أزیُک سبق پَرٕ بہٕ۔ زوٗنہِ تہٕ تارکَن پٮ۪ٹھ تہِ کھوٚت، نٔوۍ نٔوۍ چیٖز کٔرِن ایٖجاد، مُہلِک بٮ۪مارٮ۪ن کوٚڑُن علاج تہٕ ہتھیار تہِ بنٲوِن، یِمو سۭتۍ سورُے دُنیا کیٛاہ، بلکہِ زوٗن تہٕ آفتاب تام ہیٚکن نیست تہٕ نابوٗد سپدِتھ۔ تہٕ یِمے ظٲلِم اَتھٕ چھِ پنُن ماحول تہٕ یہِ زٔمیٖن آلوٗدٕ کرنس پرٛٮ۪تھ ساتہٕ تیار آسان۔ تہِ زن گوٚو سون آب، یُس بٮ۪مارن ٹھیٖک تہٕ نِندرِ ہتٮ۪ن وُزناوان اوس، چھُ وُنۍ تیوٗت آلوٗدٕ گوٚمُت۔ ٹاٹھیو بچو، اِنسانس یُس اللہ تعالیٰ ہن ذِمہٕ دٲری دِژمٕژ ٲس، أمِس ٲسۍ باقٕے یِم تہِ چیٖز دُنیاہَس منٛز پٲدٕ ٲسۍ آمٕتۍ کرنہٕ یا مخلوٗق، تِم ٲسۍ أمِس جٲیِز طریٖقَس منٛز استعمال کرٕنۍ۔ أمِس آسہٕ تِم کامہِ کرٕنۍ، أمِس اوس تِتھ پٲٹھۍ یہِ دُنیا پکناوُن زِ کانٛہہ تہِ چیٖز گوٚژھ نہٕ مُتٲثِر گژھُن کینٛہہ تہِ۔ یُس اللہ تعالیٰ سُنٛد نظام اوس، سُہ گوٚژھ نہٕ درہم برہم گژھُن کینٛہہ تہِ۔ أمۍ اِنسانَن لٲگۍ نٔوۍ نٔوۍ تجرُبہٕ کرٕنۍ۔ یہِ کھوٚت تہٕ زوٗنہِ تہٕ تارکَس پٮ۪ٹھ لوگ ییٚمۍ کھسُن۔ أمۍ لٲگۍ نفسٲنی خٲہِشو باپتھ نٔوۍ نٔوۍ ایٖجاد کرٕنۍ۔ أمۍ کوٚڑ مُہلِک بٮ۪مارٮ۪ن تہِ علاج، مگر سۭتۍ بنٲوِن وُلٹہٕ ہتھیار تہِ۔ تِم ہتھیار یِم سٲرسٕے دُنیاہَس بربٲدی ہُنٛد وجہ بنے، ییٚمہِ سۭتۍ یہِ سورُے دُنیا زٔمیٖن و آسمان برباد ہیٚکہِ سپدِتھ۔ أمۍ کٔرۍ اَتھ پنٕنۍ ظُلمہٕ خٲطرٕ استعمال۔ أمۍ لٲگۍ من مٲنی کرٕنۍ، أمۍ لٲگۍ ٹٲسنہٕ بٲزی کرٕنۍ، أمۍ لٲگۍ لڑایہِ کرنہِ، أمۍ کوٚر خۄد غرضی مکھ، پنُن غروٗر تہٕ گھمنڈ قٲیِم تھاونہٕ خٲطرٕ باپتھ بنٲے أمۍ تِم ہتھیار، سُہ سامانہٕ، ییٚمہِ سۭتۍ سٲرسٕے بربٲدی ہیٚکہِ گٔژھِتھ، ییٚمہِ سۭتۍ ماحولس الہٕ الہٕ ہیٚکہِ گٔژھِتھ، قُدرتی ماحول برباد ہیٚکہِ سپدِتھ۔ اَمہِ خٲطرٕ بنوو أمۍ تہٕ أمۍ لوگ ماحول تہِ برباد کرُن، ماحولس تہِ آلوٗدٕ کرُن، گنٛدٕ کرُن۔ آب بیترِ، یِم تہِ کٔرِن برباد۔ تہٕ وٕنکیٚنَس چھُنہٕ سُہ آب میسر سپدان کینٛہہ تہِ، ییٚمہِ آبہٕ سۭتۍ شہلت ٲس پھیران تہٕ اِنسانَس أنٛدرۍ کِنۍ أنٛدرِمِس ماحولَس، یُس أنٛدرِم جسمٲنی ماحول چھُ، سُہ اوس صاف تہٕ پاک سپدان۔ سُہ آب چھُنہٕ وٕنکیٚنَس میسر کینٛہہ۔ ٹاٹھیو بچو، یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ والسلام۔